السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ ہَنٛد تہٕ ٹھوٗل، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ کڑٕ بہٕ وۄنۍ وارِ منٛز ہَنٛد۔ ہَنٛد مۄکلو مےٚ کٔڑِتھ، وۄنۍ کَرَن بہٕ یہِ اَصٕل پٲٹھۍ صاف۔ ہَنٛد صاف کٔرِتھ تھاوٕ بہٕ وۄنۍ دانَس پٮ۪ٹھ پریشر۔ اَتھ منٛز ترٛاوٕ بہٕ آب اوٚڑ لیٖٹر۔ یَپٲرۍ چھَلَن بہٕ وۄنۍ ہَنٛد اَصٕل پٲٹھۍ۔ ہَنٛد چھٔلِتھ ترٛاوو وۄنۍ أسۍ یہِ پریشرَس منٛز تہٕ کَڑہوس پھیٛار۔ اَمہِ سۭتۍ چھُ یہِ ہَنٛدِ ہُنٛد ٹِچھر ژَلان۔ وۄنۍ کَڑو أسۍ یہِ أکِس چھانہِ منٛز نٮ۪بر۔ اَمہِ پَتہٕ لاگو أسۍ وۄنۍ پریشرَس بدل آب۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ہَنٛد، یَتھ أسۍ پھیٛار کٔڑِتھ اوس تھوٚمُت۔ پٮ۪ٹھٕ کَرو أسۍ وۄنۍ ٹھانٛڈ بنٛد تہٕ دِمہوس ترٛےٚ ٹُو ژور وِسلہٕ۔ ژور وِسلہٕ بعد والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن تہٕ کَرو چیک۔ یۄس سٲنۍ ہَنٛد چھِ، سۄ چھِ بِلکُل سافٹ گٔمٕژ۔ اَمہِ پَتہٕ چھَلہون وۄنۍ یہِ ہَنٛد أسۍ اَصٕل پٲٹھۍ۔ ہَنٛد چھٔج اَسہِ اَصٕل پٲٹھۍ تہٕ وۄنۍ چِڑہون أسۍ یہِ۔ اَمہِ پَتہٕ چھِ وۄنۍ یہِ ہَنٛد اَسہِ ژیٹٕنۍ۔ ہَنٛد آیہِ اَصٕل پٲٹھۍ ژیٹنہٕ۔ وۄنۍ کَڑہون أسۍ یہِ أکِس باولہِ منٛز نٮ۪بر۔ اَمہِ پَتہٕ تھاوو أسۍ دانَس پٮ۪ٹھ کَڑٲے، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٹھوٗل، یِم أسۍ گۄڈٕنٮ۪تھٕے بویِل کٔرِتھ ٲسۍ تھٲومٕتۍ، تہٕ کَرہوکھ اَصٕل پٲٹھۍ فرٛاے۔ ٹھوٗل کٔڑۍ أسۍ وۄنۍ أکِس باولہِ منٛز نٮ۪بر۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ، بیٚیہِ ترٛاوو نیٖلۍ مرژٕوانٛگن تہٕ کَرہوکھ فرٛاے۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ منٛز سبٕز ٲلہٕ، دالچیٖن تہٕ بٔڑ ٲلہٕ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز ہَنٛد تہٕ کَرہون یہِ تہِ فرٛاے۔ ہَنٛد فرٛاے گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ یَتھ منٛز آبہٕ کپ اَکھ۔ بیٚیہِ ترٛاوٕ بہٕ زیٖر چمچہٕ اَکھ، گرم مسالہ چمچہٕ اَکھ، دالچیٖن پاوڈر چمچہٕ اَکھ۔ سٲری مسالہٕ کَرَکھ بہٕ وۄنۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ منٛز مرژٕوانٛگن چمچہٕ اَکھ، لیٚدرِ چمچہٕ اَکھ تہٕ نوٗن چمچہٕ اَکھ۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن آبہٕ لیٖٹر اوٚڑ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز ٹھوٗل، یِم مےٚ فرٛاے کٔرِتھ ٲسۍ تھٲومٕتۍ۔ وۄنۍ تھاوٕ بہٕ اَتھ 5 مِنٹَن لِڈ، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 5 مِنٹہِ بعد تُہۍ ہیٚکِو چیک کٔرِتھ، سٲنۍ ہَنٛد تہٕ ٹھوٗل چھِ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔